حضرت یوسف علیہ الصلوۃ والتسلیم، یہِ اوس وقتُک پیغمبر، یِہنٛدِس بارس منٛز چھُ آمُت۔ ییٚلہِ یِمو انتقال پُر ملال کوٚر، لُکن منٛز گوٚو تفرق پٲدٕ۔ کیٛاہ گوٚو؟ ؤنِو سٲری، کیٛاہ گوٚو؟ تفرق گوٚو پٲدٕ۔ فتنہٕ گوٚو تھوڑا برپا۔ یہِ چھُ تِمن علاقن مبارک ییٚتٮ۪ن رۄب سٕنٛدِ کائنات سٕنٛدۍ یِم ٹٲٹھۍ تشریف تھٲوِتھ چھِ۔ یہِ چھُ تِمن علاقن مبارک ییٚتٮ۪ن پروردگارِ کائنات سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛدۍ تبرکات وۄنۍ موجود۔ بالکل۔ مبارک تِمن۔ وۄنۍ دٔپِو تُہۍ کیٛازِ؟ دپان فرماوان، یِم اَتہِ اتھ ایریاہس منٛز محلہٕ وٲلۍ ٲسۍ، یِمن گوٚو پانہٕ ؤنۍ تفرق، پانہٕ ؤنۍ پریشٲنی۔ یوسف علیہ الصلوۃ والسلام کتٮ۪ن ترٛاوہون قبرِ مبارکہِ منٛز؟ ہُم چھِ دپان ییٚتھی ترٛاوہون، ہُم محلہٕ وٲلۍ چھِ دپان ییٚتی ترٛاوہون۔ تُہۍ چھا توجہ مےٚ کُن؟ توجہ چھا لگس؟ برائے مہربٲنی۔ مگر حضرت عکرمہ رضی اللہ تعالیٰ عنہ چھِ روایت کران۔ حضرت عکرمہ رضی اللہ تعالیٰ فرماوان، ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلام ظٲہرِ انتقال پُر ملال کوٚر، میانیو جوانو، میانیو بزرگو، ییٚلہِ یِمو ییٚمہِ دُنیا منٛز تشریف نیوٗ، اللہ اکبر، اللہ اکبر۔ مگر یِم دپان یور کن ترٛاوُن، ییٚتی گوٚژھ قبرِ مبارک بناونہٕ یِنۍ۔ یورٕکۍ لُکھ دپان ییٚتی گژھِ قبرِ مبارک بناونہٕ یِنۍ۔ اتہِ چھُ دٔریاوا پکان۔ اتہِ چھُ، شاباش، اتہِ چھُ دٔریاوا چھُ اپٲرۍ پکان، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ یِم دٔریاو دٔچھنہٕ کن، یعنی محلہٕ وٲلۍ بسان، علاقہٕ وٲلۍ بسان، یِم دپان ییٚمی اند، یِم کھوورِ اند دٔریاو بسان، یِم دپان ییٚمی اند ترٛاوُن۔ فرماوان، یام حضرت یوسف علیہ الصلوۃ والسلام سُنٛد جسم مبارک تُلنہٕ آو، یہِ آو دٔچھنہٕ کن، ییٚمہِ اند دٔچھنہٕ کن یہِ بستی چھِ، اَمہِ اندٕ آیہِ ترٛاونہٕ، یعنی جسم مبارک حضرت یوسف علیہ الصلوۃ والسلام، یعنی اَمہِ اند آو یِہُنٛد قبرِ مبارک بناونہٕ۔ تُہۍ چھا مےٚ کُن؟ مگر ییٚمہِ اند یِم ترٛاونہٕ آیہِ، فرماوان، اَمہِ اند آیہِ خۄشحٲلی، اَمہِ اند آو سبزار، اَمہِ اند آو کُلٮ۪ن فصل نیٖرِتھ۔ یُس دٔریاو ییٚمہِ اند سایڈ کھووُر سایڈ چھُ، اَمہِ اند ہوٚکھ زٔمیٖن، درٛمُن ہوٚکھ، کُلٮ۪ن کُلۍ ہوٚکھۍ، سبزارُک نام و نشان روٗد نہٕ۔ یِم گٔے پریشان، دوٚپُکھ، وۄنۍ کیٛاہ دٔلیٖل بَنہِ یَتھ؟ اما یِمو ییٚمہِ اند ترٛوو یوسف علیہ الصلوۃ والسلام تہٕ مگر یورٕ روٗد نہٕ سبزارُک نام و نشانٕے۔ وۄنۍ کیٛاہ کرو؟ اما گوٚو تفرق پٲدٕ، گٔے پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ، گوٚو پانہٕ ؤنۍ فتنہٕ برپا۔ آ میانیو جوانو، میانیو بزرگو، مگر یِم کھوورِ طرفہٕ لوٗکھ روزان ٲسۍ، یِم آیہِ یِمن لوٗکن، فرمووُکھ، او لوٗکو، اَمہِ اند ترٛووُ تۄہہِ یوسف علیہ الصلوۃ والسلام، اَمہِ اند آو سبزارا نیٖرِتھ، اَمہِ اند آو کُلٮ۪ن بمُن نیٖرِتھ، اَمہِ اند آو کُلٮ۪ن فصل نیٖرِتھ، مگر ییٚمہِ اند آو ہوٚکھ زٔمیٖن۔ چھُنا صلاح وۄنۍ ترٛاوون ییٚمی اند، أسۍ وٕچھو یہِ کیٛاہ دٔلیٖل آسہِ۔ سبحان اللہ۔ أسۍ وٕچھو یہِ کیٛاہ دٔلیٖل۔ یوسف علیہ الصلوۃ والسلام آو یورٕ تُلنہٕ۔ اللہ اکبر، یِم آیہِ دٔریاوس کھوورِ طرفہٕ ترٛاونہٕ۔ تُہۍ چھا مےٚ کُن؟ برائے مہربٲنی۔ وٕچھ حظ، بہٕ اوسُس تۄہہِ وَنان یی، فردوس صٲب تہِ، یُس نِندٕر کرِ، تٔمِس چھُ بہتر گرٕ گژھُن، گرِ آرام۔ بیٛاکھ گوٚو، یُس چھُ، أمِس پزِ بڑِ بڑِ وَنُن۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو بیٚیہِ سٲری یا رسول اللہ۔ ییٚلہِ وۄنۍ یِم دَپان یورٕ یوسف علیہ الصلوۃ والسلام، وۄنۍ کیٛاہ کرو؟ کھوورِ طرفٕکۍ لُکھ یِوان، آ لُکو کیٛاہ دٔلیٖل، وۄنۍ کیٛاہ کرو؟ دَپان یِم گٔے خۄشک سٲلی، یِمن گوٚو پانہٕ ؤنۍ بیٚیہِ فتنہٕ فساد، بیٚیہِ گوٚو پانہٕ ؤنۍ جھگڑٕ، اما وۄنۍ کیٛاہ کرو؟ یِم چھِ ییٚمہِ اند ترٛاوان، اَمہِ اند چھُ سبزار یِوان نیٖرِتھ تہٕ یورٕ چھُ خۄشک سٲلی گژھان۔ یِم چھِ ییٚمہِ اند نٮ۪بر کران، ییٚمہِ اند ترٛاوان یوسف علیہ الصلوۃ والسلامس، یورٕ چھُ یِوان سبزار نیٖرِتھ تہٕ ییٚمہِ اند چھِ گژھان خۄشک سٲلی۔ اہن حظ، وۄنۍ کیٛاہ کرو؟ دپان ییٚلہِ نہٕ فتنہٕ فساد رُکیووُے، ٲخٕر کار کوٚر یِمو فٲصلہٕ وۄنۍ پانے۔ کیٛاہ کوٚرُکھ؟ ؤنِو سٲری، کیٛاہ کوٚرُکھ؟ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فٲصلہٕ کیٛاہ کوٚرُکھ؟ اہن حظ، تیٚلہِ کیٛاہ کرو؟ دوٚپُکھ، وۄنۍ کرو کٲم، سنگ مرمرُک صندوٗقا بناوو۔ کیٛاہ بناوو؟ سنگ مرمرُک۔ اے میانیو جوانو، میانیو بزرگو، یہِ چھُو نا تۄہہِ یادٕے؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہ نبی پاکو فرموو، اے علی، اے میانیو صحابو، علی المرتضیٰ کرم اللہ وجہ الکریم روایت کران، نبی پاکو فرموو، ملکِ شام منٛز آسن 40 ابدال، اکھ آسہِ میانہِ دُنیا منٛز نیرُن تہٕ بیٛاکھ آسہِ منتخب گژھان۔ مگر ییٚلہِ اکھ آسہِ دُنیا منٛز نیران، بیٛاکھ آسہِ یِوان منتخب کرنہٕ۔ اے میانیو بزرگو، لیکن علی رضی اللہ تعالیٰ فرماوان، نبی پاکو فرموو، ملکِ شامس آسہِ، یہندی ذریعہ پروردگار اگر فتح ملے گی، انہی کے ذریعے ملے گی۔ یِمن مےٚ رزق یہندی ذریعہ میلکھ، بارش ترٛایہِ پروردگار یہندی ذریعہ ترٛایہِ۔ جو بھی کچھ ملے گا، دِلہٕ وول آسہِ پروردگارٕے، مگر ذریعہ آسن یِم ابدال، یِم امہِ ساتہٕ پروردگارِ کائناتن دُنیاہس آسن پٲدٕ کٔرمٕتۍ۔ یِتھے پٲٹھۍ وۄنۍ ییٚلہِ میانیو جوانو، میانیو بزرگو، حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ وۄنۍ سنگ مرمرُک صندوق بناونہٕ آو۔ اہن حض، وۄنۍ کیٛاہ کرو؟ فرمووُکھ، أنِو سا وۄنۍ یوسف علیہ الصلوۃ والسلام تہٕ ترٛٲیِن وۄنۍ سنگ مرمر کِس صندوقس منٛز۔ کتھ منٛز؟ سنگ مرمر کا جو صندوق بنایا گیا، أتھۍ منٛز آو وۄنۍ ترٛاونہٕ حضرت یوسف علیہ الصلوۃ۔ اہن حض، وۄنۍ کیٛاہ کرو؟ تنہٕ آیاو دٔچھنہِ کن ترٛاونہٕ، تورٕ آیاو شاداب، اورٕ آیاو یعنی اصل پٲٹھۍ سبزارا نیٖرِتھ، مگر یورُک وۄنۍ آو یورٕ تُلنہٕ تہٕ یورٕ آو ترٛاونہٕ۔ وۄنۍ کیٛاہ دٔلیٖلا کرو؟ دوٚپُکھ، ہے، تُلِو سا وۄنۍ یہِ سنگ مرمرُک صندوق۔ اہن حض، وۄنۍ کیٛاہ کرو؟ دوٚپُکھ، أسۍ گژھو تٔتھۍ جایہِ۔ ہاں، أسۍ گژھو۔ اہن حض، کتھ جایہِ؟ دوٚپُکھ، أسۍ گژھو دریائے نیل کِس تتھ مقامس پٮ۪ٹھ ترٛاوُن یوسف علیہ الصلوۃ والسلام۔ سبحان اللہ، سبحان اللہ۔ یوسف علیہ الصلوۃ والسلام کرو دریائے نیل کِس تتھ مقامس پٮ۪ٹھ دفن سپردِ خاک۔ اہن حض، کتھ مقامس پٮ۪ٹھ؟ فرمووُکھ، ییٚتٮ۪ن تمام علاقن یہِ آب چھُ تقسیٖم گژھان۔ سبحان اللہ۔ ییٚتٮ۪ن تمام علاقن یہِ آب چھُ تقسیٖم گژھان۔ فرماوان اَتی آو یوسف علیہ الصلوۃ والسلام سُنٛد، یعنی یہِ جسد مبارک تُلنہٕ اتھ سنگ مرمر کِس صندوقس منٛز۔ اَتی گٔے پکان پکان وٲتۍ دریائے نیل کِس تتھ جایہِ ییٚتٮ۪ن تمام علاقن یہِ آب اوس تقسیٖم گژھان۔ ییٚلہِ اوٚتن واتان آے، اللہ اکبر، ییٚتٮ۪ن تمام یِمن علاقن آب اوس میلان۔ ییٚلہِ اتٮ۪ن حضرت یوسف علیہ الصلوۃ والسلام سُنٛد یہِ صندوق مبارک ترٛووُکھ، اللہ اکبر، کتابن منٛز آمُت تفسیر الجلالین، سورہ یوسف زیرِ آیت 101، فرماوان، ییٚلہِ اتھ جایہِ مقامس واتنووُکھ، ییٚتٮ۪ن تمام یِمن علاقن اوس آب گژھان، تمام علاقن اوس یہِ آب تقسیٖم گژھان۔ اللہ اکبر۔ ییٚلہِ اوٚتن یوسف علیہ الصلوۃ والسلام واتنووُکھ تہٕ تمام علاقن گٔے برکت حٲصِل۔ کَمہِ ذٔریعہٕ؟ حضرت یوسف علیہ الصلوۃ۔ اللہ اکبر۔ گوٚو، ییٚتٮ۪ن یہِ رۄب کائنات سُنٛد پیغمبر چھا، أمِس چھُ پنُن وقار تھوٚومُت ذاتِ پاکہِ حضرت۔ صحابی چھا، أمِس چھُ پنُن وقار تھوٚومُت پروردگارِ کائناتن، میانیو جوانو۔ مگر بہٕ اوسُس عرض کران، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، بہٕ اوسُس کران عرض، میانیو جوانو، چاہے سُہ ولی کامل پتہٕ پانہٕ بظٲہِر اتٮ۪ن قبرِ مبارک چھا، چاہے یِہِنٛدۍ تبرکات چھا، مگر تیُتھُے ادب واتہِ بظٲہِر، یعنی أمِس ولی کاملس یُتھُے ادب گژھِ واتُن أمۍ سٕنٛدِس تبرکس، تبرکاتن۔ یُس ؤلیَس سۭتۍ ٹچ آسہِ، یہِ تہِ چھُ تبرکٕے بنان۔ یہِ تہِ چھُ، ؤنِو سٲری، یُس چھُ ولی سُنٛد آسہِ یا نبی سُنٛد آسہِ، صحابہٕ صٲبُن آسہِ، عصاے شریف چھا، موے مبارک چھا، کٔنۍ چھا، یہِ سورُے یۄس ٹچ آسہِ گٔمٕژ کَس سۭتۍ، یِہِنٛدِس ذاتَس سۭتۍ، یہِ کیٛاہ چھُ بنان؟ یہِ چھُ بنان سانہِ خٲطرٕ سٲری چیٖز تبرکات۔ یِمن پزِ اَسہِ قدر و قیمت۔ وۄنۍ دٔپِو تُہۍ، گٔے وۄنۍ مولوی صٲب تہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ دٔلیٖلا گٔے، کیٛاہ وجہ کیٛاہ گوٚو؟ بہٕ چھُسے دَپان، میٛانیو جوانو، میٛانیو بُزرگو، اگر ژےٚ پوٚز اعتقاد آسی، اگر ژےٚ پوٚز اعتقاد آسی، آز برونٛہہ 400 ؤری یا 500 ؤری یا پننٮ۪ن اسلافن یا پننٮ۪ن بُزرگن ہُنٛد اعتقاد آسی، پننٮ۪ن جدن ہُنٛد یوت اعتقاد آسی، اللہ اکبر، اللہ اکبر، تِم تہِ ییٚلہِ یِمن دربارن منٛز واتان ٲسۍ، چاہے تتہِ کیٛازِ آسن غوث پاکن ہُنٛد عصاے مبارک، چاہے تتہِ کیٛازِ آسن غوث پاکن ہُنٛد موے مبارک، چاہے تتہِ کیٛازِ آسن علمدار سُنٛد یعنی موے مبارک، چاہے تتہِ کیٛازِ آسن یعنی علمدار سُنٛد پایہِ مبارکُک نشانٕے یوت۔ یِمن ٲس پتہ ہم یہاں جاتے ہیں، مگر سٲنۍ مسلہٕ چھِ اتہِ ضروٗر بہ ضروٗر حل۔ وۄنۍ دٔپِو تُہۍ مولوی صٲب، نثار صٲب، یہِ کِتھ پٲٹھۍ؟ بہٕ چھُسے دَپان، وَلا میٛانہِ جوان، میٛانہِ بُزرگا، میٛانہِ ٹاٹھہِ عزیزا، ژےٚ آسٮ۪تھ قرآنِ مبارک، قرآنِ مقدس کِتاب پٔرمٕژ۔ ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلام پننیو بایو چھِ آز ترٛوو، اللہ اکبر، یو پروردگارِ کائنات بچاوُن، یہِ درٛاو اَتہِ سلامت۔ سلامت۔ اللہ اکبر۔ اما کٔژ دۄہ مٔنٛزۍ گٔے، اتی آیس یِم پنٕنۍ یار دوست۔ فرمویس یوسف علیہ الصلوۃ والسلام، نا ژےٚ چھُے نا معلومٕے، اَن کیٛو دلیل؟ دوٚپُس، ژےٚ چھُے نا مول حضرت یعقوب علیہ الصلوۃ والسلام، ییٚلہِ ژٕ پننیو تِمو بایو اتھ یعنی چال منٛز ترٛووُکھ، اہن حظ، پتہٕ کیٛاہ دلیل؟ دوٚپُکھ، چٲنِس مٲلِس گوٚو نہٕ چون دُریر برداش، چٲنِس والد صٲبس حضرت یعقوب علیہ الصلوۃ والسلامس گوٚو نہٕ چون یعنی دُریر برداش، چون یہِ غم برداش۔ تٔمِس ووت تنہٕ پٮ۪ٹھ ودان، ودان، ودان گوٚو وۄنۍ تٔمِس چشمانہِ مبارکن گاشی۔ تٔمِس گوٚو ودان، ودان وۄنۍ چشمانہِ مبارکن گاشی۔ اہن حظ، وۄنۍ کیٛاہ کرو؟ وۄنۍ کیٛاہ دلیٖلہ؟ اہن گاش گوٚوا، تٔمِس گوٚوا گاشی میٲنِس مٲلِس والد صٲبس حضرت یعقوب علیہ الصلوۃ والسلامس۔ اہن حظ، ادٕ کیٛاہ؟ فرمووُکھ، کانٛہہ پرواے چھُنہٕ۔ حضرت یوسف علیہ الصلوۃ والسلامو کٔر کٲم، یِمو کوٚر پنٕنۍ قمیٖض مبارک نٮ۪بر۔ ییٚلہِ نٮ۪بر کٔر، قرآن مبارک فرماوان، قرآن مقدس آلو دِوان۔ حضرت یوسف علیہ الصلوۃ والسلامن کٔر پنٕنۍ قمیٖض مبارک نٮ۪بر۔ اتی فرمونکھ، اذهبوا بقميصي هذا فألقوه۔ او یارو، تلا نِیِو مےٚ یہِ قمیٖض مبارک، یہِ ترٛٲیِو، هذا ما فألقوه على وجهه، یہِ ترٛٲیِو میٲنِس مٲلۍ سٕنٛدِس رویس پٮ۪ٹھ، یا ییٚمیُک پھش دِیِو میٲنِس حضرت یعقوب علیہ الصلوۃ والسلام میٲنِس مٲلِس تِمن چشمانہِ مبارکن، یا تٔمۍ سٕنٛدِس رویس پٮ۪ٹھ، أبي يأت به بصيرا، نیٖرِو تٔمِس ہا یی اَمی سۭتۍ پانے گاش۔ تٔمِس کیٛاہ یی؟ ؤنِو سٲری، کیٛاہ یِیَس؟ کَمہِ سۭتۍ؟ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِ قمیٖض مبارک۔ یہِ نِیِو تُہۍ، یہِ ترٛٲیِو میٲنِس والد صٲبس رویس پٮ۪ٹھ۔ اللہ اکبر۔ ییٚلہِ تُہۍ تٔمِس رویس ترٛٲیِو، اذهبوا بقميصي هذا فألقوه على وجه أبي يأت به بصيرا، تٔمِس یی پانے انٮ۪ن أچھن۔ سبحان اللہ۔ مگر یوسف علیہ الصلوۃ والسلام گوٚژھ دپُن، کانٛہہ نہ پرواے، پروردگار کائناتس کُن کرو دعا، نیٖرِو دعا کرو خدایس کُن تہٕ تٔمِس آیہِ گاش۔ اے یوسف علیہ الصلوۃ والسلام، تیٚلہِ کیٛاہ؟ دوٚپُن، مےٚ کٔر پنٕنۍ قمیٖض مبارک، مےٚ دوٚپ، یہِ ترٛٲیِو تٔمِس رویس دِیِو پھش۔ اللہ اکبر، نیٖرِو تٔمِس آیہِ تِمن نابینا چشمن گاش، تٔمِس آیہِ تِمن انٮ۪ن أچھن گاش۔ یُتھُے